دوستو، السلام علیکم۔ أزیُک یُس یہِ ٹاپِک چھُ، یہِ چھُ گۄڈٕنیُک ٹاپِک یُس یوٗز گژھِ کلاس 11تھس منٛز، یعنی کہِ میتھمیٹِکل ٹوٗلز منٛز گۄڈٕنیُک ٹاپِک، یُس گۄڈٕنیُک چیپٹر 11تھ سیلبسس منٛز چھُ، سُہ چھُ میتھمیٹِکل ٹوٗلز۔ تَمیُک گۄڈٕنیُک ٹاپِک چھُ اَسہِ ییٚتٮ۪ن آز ڈِسکس کَرُن۔ یہِ چھُ اکھ اِمپاٹنٹ چیپٹر یا اِمپاٹنٹ یوٗنِٹ کلاس 11تھ خٲطرٕ۔ موسٹ سٹوٗڈنٹ چھِ یہِ اومِٹ کران، مگر اگر نہٕ أسۍ یہِ یوٗنِٹ کلیئرلی انڈرسٹینڈ کرو، فزِکس سمجھِنۍ چھِ واریاہ مُشکِل۔ اس لیے سٹارٹ چھُ کرُن میتھمیٹِکل ٹوٗلز پٮ۪ٹھٕے، چوٗنٛکہِ یہِ چھُ گۄڈٕنیُک ٹاپِک۔ اَتھ منٛز یُس اَسہِ کینٛہہ پوینٹس، اِمپاٹنٹ پوینٹس ڈِسکس کرٕنۍ چھِ، تِم کرو أسۍ ڈِسکس، تَمہِ پتہٕ پکو أسۍ برونٛٹھ کُن۔ مین ٹاپِک یِم یَتھ منٛز چھِ، سُہ گوٚو calculus, means differentiation and integration. But differentiation برونٛٹھ چھِ کینٛہہ اِمپاٹنٹ پوینٹس ڈِسکس کرنس، تِم کرو أسۍ ڈِسکس گۄڈٕنیتھ ییٚتِس۔ گۄڈٕنیُک پوینٹ یُس یَتھ منٛز چھُ، that is quantity. Quantity کتھ ونو أسۍ؟ جنرلی چھِ أسۍ کوانٹِٹی تتھ چیٖزس ونان یا تتھ پراپرٹی ونان، یۄس پراپرٹی أسۍ میجر ہٮ۪کو کٔرِتھ۔ یتھ یوٗنیورسس منٛز چھِ دُنہِچہِ پراپرٹیز، یِمن پراپرٹین أسۍ میجرمنٹ ہٮ۪کو کٔرِتھ، یِمن پراپرٹین أسۍ میجرمنٹ ہٮ۪کو کٔرِتھ، تِمن سارنٕے پراپرٹین چھِ أسۍ ونان یا کوانٹِٹی، أسۍ ہٮ۪کو تِمن پراپرٹین کوانٹِٹی ؤنِتھ۔ فار ایگزامپل، اگر بہٕ تۄہہِ دَپہٕ، ؤنِو سا یَتھ بورڈَس کیٛاہ چھِ لینگتھ، یہِ ہیٚکِو تُہۍ میجر کٔرِتھ، then it becomes the property of this universe. کُس چیٖز؟ لینگتھ، نہ کہِ بورڈٕچ لینگتھ، بلکہِ جنرل لینگتھ۔ سو کوانٹِٹی کیٛاہ گٔے؟ Anything یا property of universe which can be measured، یۄس أسۍ میجر ہٮ۪کو کٔرِتھ۔ فار ایگزامپل، بہٕ دَپہٕ ڈِسٹنس، ڈِسٹنس برونٛٹھ بہٕ دَپہٕ لینگتھ۔ کیٛاہ لینگتھ چھا أسۍ ہٮ۪کان میجر کٔرِتھ؟ بالکل، لینگتھ چھِ گژھان میجر، اس لیے بنے لینگتھ اکھ کوانٹِٹی، یا ہٮ۪کو أسۍ ؤنِتھ، یہِ بنے اکھ پراپرٹی۔ اگر بہٕ وَنہٕ ایریا، ایریا چھا میجر ہٮ۪کان گٔژھِتھ؟ بالکل۔ بہٕ وَنہٕ والیوٗم، بہٕ وَنہٕ سپیٖڈ، بہٕ وَنہٕ ایکسِلریشن، بہٕ وَنہٕ فورس، بہٕ وَنہٕ ماس، کانٛہہ تہِ کوانٹِٹی ہیٚکِو تُہۍ یَتھ منٛز یوٗز کٔرِتھ، کانٛہہ تہِ پراپرٹی ہیٚکِو تُہۍ یَتھ منٛز یوٗز کٔرِتھ۔ أمِس چیٖزَس کیٛاہ چھِ أسۍ وَنان؟ یہِ گٔے کوانٹِٹی۔ گوٚو سُہ چیٖز یُس أسۍ میجر ہٮ۪کو کٔرِتھ، یُس أسۍ میٖنِتھ ہٮ۪کو، تٔمِس کیٛاہ چھِ أسۍ وَنان؟ یہِ گٔے کوانٹِٹی۔ کوانٹِٹی چھِ زٕ ٹایپس، یا وَنو أسۍ أمِس چھِ زٕ حصہٕ۔ دۄن حصن منٛز چھِ أسۍ یہِ ڈِوایڈ کران۔ اکھ حصہٕ، تٔمِس چھِ أسۍ وَنان کانسٹنٹ۔ اکھ حصہٕ، تٔمِس چھِ أسۍ وَنان کانسٹنٹ۔ کانسٹنٹ کُس چیٖز گوٚو یا کٔمِس کوانٹِٹی وَنو أسۍ یہِ چھِ کانسٹنٹ کوانٹِٹی؟ یہِ آسہِ تۄہہِ تہِ پَے۔ Any quantity whose value does not change. سۄ کوانٹِٹی ییٚمیُک ویلیو نہٕ چینج گژھِ کِہیٖنۍ، تٔمِس کیٛاہ وَنو أسۍ؟ یہِ گٔے کانسٹنٹ کوانٹِٹی۔ فار ایگزامپل، اگر تُہۍ ایگزامپل دِیِو، ایگزامپل دِمہٕ بہٕ اَمہِ پَتہٕ، کیٛازِکہِ مےٚ چھِ یَتھ بیٚیہِ زٕ ٹایپس کانسٹنٹس، تِمنٕے منٛز دِمہٕ بہٕ ایگزامپلز۔ کانسٹنٹس چھِ زٕ ٹایپس، اکھ گوٚو ٹیمپورری کانسٹنٹ، بیٛاکھ گوٚو پرماننٹ کانسٹنٹ۔ ٹیمپورری کانسٹنٹ کٔمِس وَنو أسۍ؟ ٹیمپورری کانسٹنٹ گوٚو سُہ کانسٹنٹ ییٚمیُک ویلیو سُچویشنہِ حساب چھُ چینج گژھان۔ أکِس پٔرٹِکیوٗلر سُچویشنہِ خٲطرٕ چھُ یہِ فِکسٕڈ، مگر یُتھُے سُچویشن چینج گٔے، اَمیُک ویلیو روٗد نہٕ وۄنۍ فِکسٕڈ، تٔمِس وَنو أسۍ یہِ گوٚو ٹیمپورری کانسٹنٹ۔ فار ایگزامپل، وارٕ بوٗزِو، speed of light means c، یُس أسۍ نِوان چھِ 3 into 10 to the power 8 meter per second۔ Speed of light چھِ کانسٹنٹ۔ یہِ ویلیو چھُ اَتھ یا ویکیومس منٛز یا ایئرس منٛز، بٹ اگر یہِ میڈیم چینج گوٚو، سپیڈ آف لایٹ روزِ نہٕ 3 into 10 to the power 8 کینٛہہ، بلکہِ گژھِ یہِ ڈِکریٖز۔ ہمیشہِ تھاوُن یاد، یہِ چھِ گژھان ہمیشہِ ڈِکریٖز۔ اَمیُک میکسِمم ویلیو چھُ ویکیومس منٛز یا ایئرس منٛز۔ باقٕے ییٖتیٛاہ تہِ میڈیم چھِ، تِمن منٛز چھُنہٕ اَمیُک value 3 into 10 to the power 8 meter per second کینٛہہ، بلکہِ اَمہِ کھۄتہٕ کم ویلیو۔ میٖنٕز یہِ سی روٗد نہٕ وۄنۍ فِکس۔ پٔرٹِکیوٗلر میٖڈیَمَس خٲطرٕ چھُ یہِ کانسٹنٹ، بٹ میٖڈیَم چینج گژھنَس سۭتۍ چھُ ییٚمیُک ویلیو چینج گژھان۔ گوٚو، یہِ کیٛاہ بنیو اَسہِ نِش؟ یہِ بنیو ٹیمپورری کانسٹنٹ، ٹیمپورری۔ بیٛاکھ ایگزامپل دِمہٕ بہٕ یَتھ منٛز، سی یَس منٛز، ریفریکٹِو اِنڈیکس۔ ریفریکٹِو اِنڈیکس تہِ چھُ میٖڈیَم پتہٕ میٖڈیَم چینج گژھان۔ ایئر ویکیومس خٲطرٕ ون ویلیو، یِتھے کٔنۍ گلاس، واٹر، 1.3، 1.5 چینج چھِ گژھان۔ بٹ أکِس پٔرٹِکیوٗلر میٖڈیَمس خٲطرٕ چھُ یہِ کانسٹنٹ تہٕ فِکسٕڈ کانسٹنٹ چھُ یہِ۔ بٹ ییٚمہِ ساتہٕ میٖڈیَم چینج گژھِ، ٹیمپورری کانسٹنٹ۔ کلیئر؟ گوٚو، ٹیمپورری کانسٹنٹ کُس گوٚو؟ یہِ گوٚو سُہ کانسٹنٹ یُس سُچویشنہِ حساب کانسٹنٹ چھُ۔ یُتھُے سُچویشن چینج گٔے، اَمیُک ویلیو گوٚو چینج۔ کامن ایگزامپل، بیٛاکھ اکھ ایگزامپل دِمہٕ بہٕ یَتھ منٛز۔ فار ایگزامپل، اکھ کوسچن چھُ بُکہِ منٛز لیکھِتھ، اے بس یا a car is travelling at a speed of 32 kilometer per hour۔ اَتٮ۪ن چھُ سپیڈ دِتھ 32، بٹ بیٛاکھ کوسچن چھُ، تٔمۍ چھُ دوٚپمُت، نہ، a car is moving with a speed of 40۔ یُس گۄڈٕنیُک کوسچن اوس، اَتھ منٛز ٲس سپیڈ 32، گوٚو یہِ ٲس فِکس اَتھ منٛز، یہِ اوس کانسٹنٹ اَتھ منٛز سپیڈ۔ بٹ یُتھُے أمۍ ووٚن وۄنۍ دوٚیمِس کوسچنس منٛز that speed یۄس ہسا چھِ، یہِ ہسا چھِ وۄنۍ 40، میٖنٕز دوٚیمِس کوسچنس خٲطرٕ چھِ سُچویشن ڈِفرنٹ۔ گوٚو یُس یہِ سپیڈ چھِ اَتھنَس، یہِ بنے نہٕ وۄنۍ فِکسٕڈ کانسٹنٹ، بلکہِ بنیو یہِ ٹیمپورری کانسٹنٹ۔ دوٚیِم چیٖز یُس یَتھ منٛز چھُ، سُہ گوٚو پٔرمِننٹ کانسٹنٹ۔ پٔرمِننٹ کانسٹنٹ کٔمِس وَنو أسۍ؟ گوٚو سُہ کانسٹنٹ ییٚمیُک ویلیو فِکسٕڈ روزِ۔ fixed value. یہِ کرِ نہٕ پنُن ویلیو چینج کینٛہہ اگر سچویشن چینج گٔے۔ اگر سچویشن چینج گٔے، ویلیو گژھِ نہٕ چینج۔ امیُک مطلب، ایگزامپل اکھ دِمہٕ بہٕ ییٚتھنس، تَمہِ سۭتۍ گژھِ یہِ کلیئر۔ پائی، گریوِٹیشنل کانسٹنٹ جی، یِم چھِ مین ایگزامپلز، یِم پرماننٹ کانسٹنٹس خٲطرٕ یوٗز چھِ گژھان۔ وارٕ تھٲیزیو دھیان۔ پائی 22/7 یا 3.14 کوٚرمُت یوٗز واریاہ لَٹہِ۔ یُس یہِ پائی چھُ، چاہے کانٛہہ تہِ کوسچن ییٖتن، کُنہِ تہِ سبجیکٹس منٛز ییٖتن، أسۍ کرو ہمیشہِ یوٗز پایُک ویلیو 22/7، 22/7۔ G, universal gravitational constant, universal means یہِ گژھِ نہٕ چینج، یہِ چھُنہٕ چینج گژھان۔ اَمیُک value 6.67 into 10 to the power minus 11، fixed. سُہ گژھِ نہٕ چینج، سچویشن چینج گژھنہٕ سۭتۍ کِہیٖنۍ تہِ۔ گوٚو، أمِس کیٛاہ وَنو أسۍ؟ یہِ گوٚو پرماننٹ کانسٹنٹ۔ وارٕ تھاوُن دھیان۔ ٹیمپورری کانسٹنٹ کُس چھُ تہٕ فِکسڈ یا پرماننٹ کانسٹنٹ کُس چھُ؟ سچویشن اگر چینج گٔے، اَمیُک ویلیو گوٚو نہٕ change, that means it is permanent. اگر سچویشن چینج گٔے، اَمیُک ویلیو گوٚو change, that is, it is temporary constant. مگر أکِس پرٹیکولر سچویشنس خٲطرٕ روزِ یہِ فِکسڈ۔ أکِس پرٹیکولر سچویشنس خٲطرٕ روزِ فِکسڈ۔ سی چھِ 3 into 10 to the power 8۔ گوٚو، اگر ویکیوم آر ایئرس منٛز چھِ أسۍ ورک کران، کٲم کران، سی یَس کرو نہٕ أسۍ یہِ ویلیو چینج، یہِ روزِ تتٮ۪ن فِکسڈ۔ I hope تۄہہِ آسہِ یہِ انڈرسٹینڈ گوٚمُت، ٹیمپورری کانسٹنٹ تہٕ پرماننٹ کانسٹنٹ کُس گوٚو۔ أسۍ واتو دوٚیمِس پہلوَس نِش، کوانٹِٹی ہٕنٛدِس دوٚیمِس ٹایپَس نِش، that is variable. وۄنۍ کُس چیٖز گوٚو variable? Any quantity whose value changes, any quantity whose value changes. سُہ کوانٹِٹی ییٚمیُک ویلیو چینج گژھِ، تٔمِس کیٛاہ وَنو أسۍ؟ یہِ گوٚو ویریبل۔ ویریبل چھُ جنرلی رِپریزنٹ گژھان ایکس کاما یا واے سۭتۍ یا زیڈ سۭتۍ یا یوٗ یا وی، کانٛہہ تہِ الفابیٹ ہیٚکِو تُہۍ اَتھ منٛز یوٗز کٔرِتھ، بٹ میکسِمم کیسن منٛز چھُ ایکس، واے، زیڈ یِوان یوٗز کرنہٕ to represent any variable, to represent any variable. گوٚو، ویریبل کٔمِس وَنو أسۍ؟ سۄ کوانٹِٹی ییٚمیُک ویلیو چینج گژھِ، ییٚمیُک ویلیو نہٕ فِکس روزِ کینٛہہ، ییٚمیُک ویلیو چینج گژھِ، تٔمِس کیٛاہ وَنو أسۍ؟ سُہ گوٚو ویریبل، سُہ گوٚو ویریبل۔ ویریبلس تہِ چھِ زٕ ٹایپس۔ ویریبلس دِمہٕ بہٕ ایگزامپل اکھ، ییٚمہِ سۭتۍ کلیئر گژھِ۔ Let us suppose a car is moving on highway. اکھ کار چھِ موٗو کران ہاے وے پٮ۪ٹھ۔ ییٚمہِ ساتہٕ یہِ موٗو چھِ کران، ییٚمہِ ساتہٕ یہِ پکان چھِ اَتھ ہاے وے پٮ۪ٹھ، یہِ چھِ ڈِسٹنس کور کران۔ وِتھ ریسپیکٹ ٹُو ٹایم، أمۍ سٕنٛز ڈِسٹنس چھِ ویری گژھان۔ فار ایگزامپل، اگر یہِ 9 بجہِ درٛاے، 9 بجہِ 10 منٹ آسہِ أمۍ کینٛہہ ڈِسٹنس کور کٔرمٕژ، for example 10 kilometre distance. یُتھُے 9 بٔجِتھ 20 منٹ گژھن، یہِ آسہِ نہٕ وۄنۍ أتھی کینٛہہ، بلکہِ آسہِ أمۍ بیٚیہِ ڈِسٹنس کور کٔرمٕژ، بیٚیہِ ایکسٹرا ڈِسٹنس کور کٔرمٕژ۔ اوٚتَن تام اگر 10 کِلومیٖٹر ٲسۍ، وۄنۍ آسہِ 20 کِلومیٖٹر کور کٔرمٕتۍ۔ میٖنٕز اَتھ منٛز یۄس یہِ ڈِسٹنس چھِ، یہِ چھِ اکھ ویریبل، یہِ چھِ اکھ ویریبل۔ یُس یہِ ٹایم کنزیوٗم چھُ اَتٮ۪ن کران، یہِ تہِ چھُ اکھ ویریبل۔ دۄنوَے چھِ اَتٮ۪ن ویریبل یِوان۔ کلیئر؟ وۄنۍ چھُ وٕچھُن اَسہِ ویریبلس، مےٚ ووٚن ویریبلس چھِ زٕ ٹایپس، اکھ گوٚو انڈِپینڈنٹ ویریبل، بیٛاکھ گوٚو ڈِپینڈنٹ ویریبل۔ اکھ گوٚو انڈِپینڈنٹ ویریبل، بیٛاکھ گوٚو ڈِپینڈنٹ ویریبل۔ انڈِپینڈنٹ ویریبل کٔمِس وَنو أسۍ تہٕ ڈِپینڈنٹ ویریبل کٔمِس وَنو أسۍ؟ اگر تۄہہِ آسہِ ناو تَلے باسیومُت انڈِپینڈنٹ ویریبل تہٕ ڈِپینڈنٹ ویریبل۔ وٕچھِو، انڈِپینڈنٹ ویریبل گوٚو سُہ ویریبل any variable، کانٛہہ تہِ variable which can take any value in a defined interval. Any variable which can take any value in a defined interval. أکِس ڈِفاینڈ انٹرولس منٛز ہیٚکہِ کانٛہہ تہِ ویلیو ایکسیپٹ کٔرِتھ، أمِس چھِ أسۍ وَنان یہِ گوٚو انڈِپینڈنٹ ویریبل۔ ایگزامپل دِمہٕ بہٕ اَمہِ پَتہٕ، تَمہِ پَتہٕ گژھِ یہِ پانے clear. Any variable which can take any value in a defined interval and does not depend on other variable. بیٚیِس ویریبلس پٮ۪ٹھ چھُنہٕ یہِ ڈِپینڈ کران کِہیٖنۍ۔ Second example, second, that is dependent variable. اَتٮ۪ن آسہِ تۄہہِ کلیئر گوٚمُت ڈِپینڈنٹ ویریبل کٔمِس وَنو وۄنۍ أسۍ۔ Any variable whose value depends on other variable. ییٚمۍ سُنٛد ویلیو ڈِپینڈ کرِ بیٚیِس ویریبلس پٮ۪ٹھ، ییٚمۍ سُنٛد ویلیو ڈِپینڈ کرِ بیٚیِس ویریبلس پٮ۪ٹھ، تٔمِس کیٛاہ چھِ أسۍ وَنان؟ یہِ گوٚو ڈِپینڈنٹ ویریبل۔ یہِ گوٚو ڈِپینڈنٹ ویریبل۔ کلیئر؟ ایگزامپل زٕ دِمہٕ بہٕ ییٚتھٮ۪نَس، ییٚتٮ۪ن اَسہِ کلیئر گژھِ زِ انڈِپینڈنٹ کُس گوٚو تہٕ ڈِپینڈنٹ کُس گوٚو۔ اکھ ایگزامپل آسہِ کامن ایگزامپل، بیٛاکھ ایگزامپل آسہِ physics example, on the base of physics, second common example. First example دِمہٕ بہٕ initial example, that will be common example. Common example, that is, نظر تھٲیِو سا۔ اَسہِ نِش چھِ اکھ بایِک یا کانٛہہ تہِ آٹو موبایل چھُ اَسہِ نِش، کانٛہہ تہِ گٲڑۍ چھِ اَسہِ نِش، یا چھِ بایِک۔ ییٚمہِ بایِکہِ ہُنٛد پٔرپز چھُ اَسہِ سفر کرناوُن جلدی جلدی، مگر یَتھ بایِکہِ چھُ لگان پیٹرول۔ اَتھ بایِکہِ چھُ لگان پیٹرول۔ یُتھُے أسۍ اَتھ پیٹرول ترٛاوو، یہِ کَرِ ڈِسٹنس کَور، یہِ کَرِ ڈِسٹنس کَور۔ پیٹرول چھُ اَسہِ پانَس تام، أسۍ کوٗتاہ ترٛاوو اَتھ۔ فُل ٹینکی ترٛاوو، ہاف ٹینکی ترٛاوو، 1/4 ترٛاوو، 1/3 ترٛاوو، یہِ چھُ اَسہِ پانَس تام۔ بٹ یُس یہِ ڈِسٹنس کَور کَرِ، یہِ چھُ ڈِپینڈ کران پیٹرول کوٗتاہ چھُ۔ یُس یہِ ڈِسٹنس ییٚتٮ۪ن چھُ، گوٚو اگر اَسہِ پیٹرول فُل ٹینکی آسہِ، أسۍ ہٮ۪کو واریاہ کِلوٗمیٖٹر کَور کٔرِتھ، واریاہ ڈِسٹنس کَور کٔرِتھ۔ اگر ہاف ٹینکی آسہِ، أسۍ ہٮ۪کو نٮ۪صبٕے ڈِسٹنس کَور کٔرِتھ۔ اگر بہٕ وَنہٕ فُل ٹینکی پٮ۪ٹھ ہسا دیُت أمۍ 100 کِلوٗمیٖٹر، گوٚو ہاف ٹینکی پٮ۪ٹھ دِیہِ 50 کِلوٗمیٖٹر۔ گوٚو یُس یہِ ڈِسٹنس چھُ، یہِ کَتھ پٮ۪ٹھ چھُ ڈِپینڈ کران؟ پیٹرولَس پٮ۪ٹھ، ٹینکی منٛز کوٗتاہ پیٹرول چھُ۔ دیرفور پیٹرول یُس چھُ ییٚتھنَس، یہِ بَنیو یِمَن دۄن منٛز انڈِپینڈنٹ ویریبل، مگر یُس یہِ ڈِسٹنس ییٚتٮ۪ن چھُ، ڈِسٹنس بَنیو ڈِپینڈنٹ ویریبل، ڈِسٹنس بَنیو ڈِپینڈنٹ ویریبل۔ یہِ ٲس کامن ایگزامپل اکھ۔ وۄنۍ وٕچھو أسۍ فِزِکسٕچ ایٚگزامپٕل۔ فِزِکسَس منٛز چھِ أسۍ وَنان سپیٖڈ چھِ آسان برابر distance divided by time. Generally چھِ أسۍ وَنان ratio of distance and time is speed. یِمن دۄن ہُنٛد ریشو یُس چھُ، تَتھ چھِ أسۍ وَنان سپیٖڈ۔ وۄنۍ چھِ اَتھ منٛز زٕ کانٹِٹی، اَکھ آو اَسہِ نِش ڈِسٹَنٕس، بیٛاکھ آو ٹایم۔ اَکھ آو ڈِسٹَنٕس، بیٛاکھ آو ٹایم۔ دۄیو منٛز کُس چھُ اِنڈِپٮ۪نڈنٹ تہٕ کُس چھُ ڈِپٮ۪نڈنٹ؟ شاباش۔ وٕچھِو سا، ڈِسٹَنٕس، یہِ کَتھ پٮ۪ٹھ چھِ ڈِپٮ۪نڈ کران؟ ٹایمَس پٮ۪ٹھ۔ یہِ کیٛازِ چھِ ٹایمَس پٮ۪ٹھ ڈِپٮ۪نڈ کران؟ کِنہٕ ٹایم چھُ ڈِسٹَنسَس پٮ۪ٹھ ڈِپٮ۪نڈ کران؟ تہٕ اگر یہِ کران چھُ، کیٛازِ چھُ کران؟ وٕچھِو سا۔ فار ایٚگزامپٕل، 9 AM، ییٚمہِ ساتہٕ 9 AM آسہِ، اَمہِ ساتہٕ درٛاے اَکھ کار، کلیئر؟ اَمہِ پَتہٕ پٔچ یہِ کینٛژھس ٹایمَس، 10 مِنَٹ گٔے أمِس پَکان، أمۍ کٔر کینٛہہ ڈِسٹَنٕس کَوَر، سپوز 10 کِلومیٖٹر، 10 کِلومیٖٹر 10 مِنٹَن۔ ٹایم 10 minute, distance 10 kilometre. اَمہِ پَتہٕ اگر یہِ رُکہِ، اَمہِ پَتہٕ اگر یہِ رُکہِ، ڈِسٹَنٕس کَرِ نہٕ یہِ کَوَر، بٹ ٹایم روزِ برونٛٹھ پَکان۔ 9 بجے 10 مِنَٹ ٲسۍ أمۍ 10 کِلومیٖٹر کٔڑمٕتۍ۔ اَمہِ پَتہٕ اگر رُکیو، رُکنَس سۭتۍ کیٛاہ گژھِ؟ ڈِسٹَنٕس گژھِ نہٕ کَوَر، ڈِسٹَنٕس گژھِ نہٕ کَوَر، بٹ ٹایم روزِ پَکان۔ ٹایم کَرِ نہٕ ویٹ ڈِسٹَنسَس، یہِ کَرِ نہٕ ویٹ ڈِسٹَنسَس کِہیٖنۍ۔ میٖنٕز اَتٮ۪ن کیٛاہ توٚر اَسہِ سَمٕجھ؟ یُس ڈِسٹَنٕس چھُ، یہِ کَتھ پٮ۪ٹھ کَرِ ڈِپٮ۪نٛڈ؟ کَرِ ٹایمَس پٮ۪ٹھ ڈِپٮ۪نٛڈ۔ کَتھ پٮ۪ٹھ کَرِ یہِ ڈِپٮ۪نٛڈ؟ ٹایمَس پٮ۪ٹھ۔ کیٛازِ کَرِ ٹایمَس پٮ۪ٹھ ڈِپٮ۪نٛڈ؟ کیٛازِکہِ یَتھ ٹایمَس منٛز یہِ اوبجیکٹ یا یۄس یہِ گٲڑۍ روزِ پَکان، أتھۍ ٹایمَس منٛز کَرِ یہِ ڈِسٹَنٕس تہِ کَوَر۔ اگر یہِ رُکیو، ڈِسٹَنٕس گژھِ نہٕ کَوَر، بٹ ٹایم روزِ پَکان۔ گوٚو ٹایم چھُ اِنڈِپٮ۪نٛڈنٹ۔ یہِ کَرِ نہٕ ڈِسٹَنسَس ویٹ، یہِ رُکہِ نہٕ کینٛہہ۔ ڈِسٹَنس چھَنہٕ کَوَر گژھان کینٛہہ، اوبجیکٹ چھُ رُکِتھ، بہٕ تہِ رُکہٕ نہ۔ یہِ روزِ پَکان، بٹ ڈِسٹَنس گژھِ نہٕ کَوَر۔ گوٚو ڈِسٹَنس کٔمِس پٮ۪ٹھ چھِ کران ڈِپٮ۪نٛڈ؟ یہِ چھِ کران ٹایمَس پٮ۪ٹھ ڈِپٮ۪نٛڈ۔ وۄنۍ اگر أسۍ ٹایم رُکاوون، ٹایم رُکاونَس سۭتۍ کیٛاہ چھُ اَسہِ کَرُن؟ یَتھ اگر فار ایٚگزامپٕل مےٚ ٹایم رُکو، فار ایٚگزامپٕل 9 بجے 10 AM کوٚر مےٚ ٹایم سٹاپ، سٹاپ واچَس منٛز مےٚ کوٚر ٹایم سٹاپ۔ اَمہِ ساتہٕ ہٮ۪کا بہٕ پَتہٕ برونٛٹھ کُن ؤنِتھ أمۍ کۭژاہ ڈِسٹَنس ٹرٛیوٕل کٔر؟ بہٕ ہٮ۪کہٕ نہٕ سُہ ؤنِتھ کِہیٖنۍ، کیٛازِ مےٚ چھِ پَے، مےٚ چھِ خٲلی اِنٹَروَل 9 ٹُو 9 بجے 10۔ یَتھ اِنٹَروَلَس منٛز مےٚ چھُ یہِ وٕچھُن۔ یہِ گژھِ نہٕ اَتٮ۪ن پاسِبٕل کِہیٖنۍ۔ سو یُس اَتٮ۪ن یُس ٹایم بَنیو، ٹایم اَسہِ نِش چھُ، یہِ بَنیو اِنڈِپٮ۪نٛڈنٹ تہٕ ڈِسٹَنس بَنے اَسہِ ڈِپٮ۪نٛڈنٹ۔ کلیئر؟ نیکسٹ وٕچھو أسۍ یَتھ منٛز وۄنۍ چھُ اَسہِ برونٛٹھ کُن پَکُن یَتھ منٛز۔ سُہ وٕچھو أسۍ نیکسٹ لیکچرس منٛز۔